3 بجے 40 مِنٹ چھِ أسۍ یِوان پننُے ہمساے بوے نادِس۔ گیٹس چھُ نیٚبرٕ گژھان ٹھس۔ بہٕ چھُس أنٛدرِم مکانُک گیٹ کھُلاوان۔ گیٹ کھُلاونہٕ سۭتی چھِ گژھان مِلٹری اندر أژِتھ۔ کٔڑِکھ أسۍ جبرن تتہِ۔ مگر یہِ چھُس بہٕ پننیو کنو بوزان، أڑۍ چھِ ونان مےٚ، "یِم مہٕ کٔڑۍوُکھ، یِم زالوکھ أتھۍ منٛز۔" پتہٕ کس وناو أسۍ؟ نٮ۪بر درٛاے أسۍ گیٹس، لایٹ چھِ مےٚ اتھس کیتھ زٲلِتھ، یِمو لٲج مین روڈ کِنۍ یہِ فایرنگ کرٕنۍ، تِمو لایٹ کٔر بنٛد۔ یِمو اسہِ پٮ۪ٹھ کٔر، اتہِ چھُ خۄداے سیٚکٹر۔ مکان بنوو اسہِ، مےٚ گٔے اتھ قریباً قریباً 7 ؤری اتھ سۭتۍ۔ مےٚ چھُ یہِ آنچہِ آنچہِ سیرِ سیرِ بنوومُت۔ نہ چھُ باغات اسہِ، نہ چھُ اسہِ زٔمیٖن، یہِ چھُ آنٛگنس منٛز، یہِ چھُ۔ مےٚ چھِ بٔچی زٕ أمِسٕے، یِم أمِس لۄکچہِ زٕ بٔچی۔ مطلب، بٔڑ بٔچی چھِ مےٚ، تٔمۍ چھُ MA B.Ed کوٚرمُت، بیٛاکھ چھِ BSc، وٕنکیٚس کران BSc final year. دَپَکھ ژٕ، رۄپیَس 50,000 ہٕنٛز کِتاب چھِ، پانٛژَن پونٛسَن ہُنٛد ما چھُ تٔمِس قلم وٕنکیٚس؟